إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. بدم مجلس منظر سے سورة الفاتحة اذن بسم الله الرحمن الرحيم بعد آیت ہے الحمد لله رب العالمين ام کس تفسیر کس بار اسم عرض کرن الحمد کیا معنی چھو الحمد کیا فضیلت چھے حمد کو من جائن پیٹھن جو تحقیدی بنا یہ من سار نگوشن پیٹھن سپوز کات اس جو مجلس مز کرو اس چونکہ آت آیتی کریم اس مز یہ پیٹھن پاس کن وانا آو بظاہر چھے خبر رب فرماوان چھو سری حمد چھو بنا اللہ تعالی حس مگر آت ما چھو حکم تی پوشید ایم حکم مانے چھو کی انسان گوز ہمیشہ اللہ تعالی سن حمد روز بیان کرو حمد چھے لکات چھو وطن آت اندر چھو شکر تی شامل یہ پیٹھن تمیش تی وضاحت سابس حمد تو شکر ایم مانے کیا چھو من پانوان فرق کیا چھے تمن سارے چیز ہوں تفصیل تے سب زیادہ گسان بصیر تو یوں زن پہ تمہیں سو عبادت رت پہ انجام دین سہل چھ بن اس کرو آغاز اس مز یہ دعا کہ اللہ تعالیٰ دین ایسے ہمیشہ تم سندی شکر گزار بن توفیق بے دین ایسے اللہ تعالیٰ کفرانی نعمت نشن نجات کیا کلام چھ زن میں منتخب کر واریہ کلام و مز کتاب اندر درج چھ گوڈو کلام چھو بکر بن عبداللہ المزنی رحمت اللہ علیہ کرم بیا فرمایا ابن آدم اے ابن آدم یہ چھو انسان اس خطاب کرنو طریق پر قرآن مجید اس مسجد میں سمجھ یا بنی آدم ابن چھو ونان نجویس پس چھو ابن ونان یا تھی ونان چھو اولاد حالانکہ اولاد چھو من جامع اکلافوز تو شوری اتفرد اس ونان چھو اس لیے ییٚمہِ ساتہٕ أسۍ وَنان چھِ بنی آدم یا بنو آدم چھُ اصلی لفظ پَتہٕ چھِ یہِ گرٛیمرٕ حِساب بیٛاکھ اَکھ شکٕل اِختیار کَران تَتھ چھُ بَنان بنی آدم مطلب چھُ اولادِ آدم اَمیُک مطلب گوٚو اے آدم سٕنٛدیو شُریو یا اولادو تَتھ منٛز چھِ نیٚچی تہِ تہٕ کورِ تہِ شامِل تہٕ ییٚلہِ فرماوان چھُ کانٛہہ عالِم ابن آدم مُراد چھُ تَتھ اَنٛدَر مَرٕد تہِ آسان تہٕ خاتوٗن تہِ آسان یِتھ پٲٹھۍ زَن حدیٖث مُبارکَس منٛز آو رسول اکرم صلی اللہ علیہ وسلم فرمو لا تزول قدم ابن آدم یوم القیامۃ حتی یسأل عن خمس کہِ أمِس ابن آدم سُنٛد قدم ہِلہِ نہٕ قیامتَس منٛز یوٚتامَتھ نہٕ سُہ پانٛژَن سوالَن تٔمِس یی جواب ہیٚن تہٕ اَتٮ۪تھ آو وَننہٕ ابن آدم اگر أسۍ ابن مانو نیٚچوٗ تیٚلہِ بَچَن کورِ یعنی تیٚلہِ دِی تَمہِ سۭتۍ سَمجھَن یہِ کہِ خواتیٖنَن چھُنہٕ حِساب یُس زَن غلط سونٛچُن چھُ اَوَے کِنۍ یہِ چھُ اَکھ طٔریٖقہ اَکھ کہِ بعضے چھِ أسۍ کَران کُنہِ جایہِ مُذکَرُک لفظ استعمال یَتھ منٛز مونَس تہِ چھُ شامِل آسان مُختصر فرمان یَبن آدم اے آدمہٕ سٕنٛدِ اولادٕ یا اے اِنسانہٕ اِن اَرادت اَن تعلم قدر ما انعم الله عليك اگر ژٕ یَژھان چھُکھ کہِ ژٕ زانَکھ یہِ کینٛژھا اللہ تعالیٰ ہَن ژےٚ پٮ۪ٹھ انعام کوٚر تِمَن نعمتَن ہٕنٛز قدٕر زانَکھ ژٕ فَأَغْمِضْ عَيْنَيْكَ ژٕ کَر پَنٕنہِ أچھ زٕ بنٛد اللہ تعالیٰ ہَن ییٖژاہ أکِس اِنسانَس نعمت دِژ تِمَن منٛز چھِ اَکھ نعمت أچھ أچھَن ہٕنٛز بصیٖرت اَمہِ پَتہٕ ییٚلہِ اَکھ اِنسان أچھ بنٛد کَرِ سُہ کٔرِن پانَے پَتہٕ وٕچھ سُہ گۄڈنٮ۪تھٕے أچھ بنٛد کٔرِتھٕے کیٛاہ چھُ أمِس باسان مطلب فرق تَتھ دُنیاہَس درمیان یُس سُہ أچھو سۭتۍ وٕچھان چھُ بیٚیہِ تَتھ دُنیاہَس یُس تٔمۍ أچھ ٹُوِ تہٕ تٔمۍ سٕنٛدِ خٲطرٕ گوٚو یہِ سورُے دُنیا یَتھ أسۍ وَنو اَنہِ وۄٹھ ییٚلہِ اَکھ اِنسان أچھ بنٛد کَرِ اوٚتامَتھ چھُ أمِس برونٛٹھ کَنہِ سورُے دُنیا روشَن وۄنۍ ییٚلہِ یِم أچھ وَچہِ أمۍ سٕنٛدِ خٲطرٕ چھُ دُنیا گژھان اَنہِ وۄٹھ اَمہِ پَتہٕ وۄتھِ ہا یہِ ییٚمہِ ساتہٕ أمۍ أچھ بنٛد کَرِ یہِ وۄتھِ ہا حالانکہِ یُس زَن أمِس نفر برونٛٹھ کَنہِ آسہِ یُس أمۍ اوٚتام وٕچھمُت چھُ اگر یہِ کَتھ آسہِ کَران وۄنۍ چھِ أمِس کَتھ کَرٕنۍ تہِ مُشکِل گژھان اگر أچھ بنٛد تھٲوِتھ یہِ کَتھ کَرِ یۄس نفرَس سۭتۍ یہِ کَتھ اوس کَران سُہ چھُ أمۍ اوٚتامَتھ وٕچھمُت مجلِس چھِ سۄے مگر یہِ چھُ بصیٖرتَس تہٕ عدمہِ بصیٖرتَس فرق یہِ
کہِ أچھ ؤٹِتھ چھِ أمِس وۄنۍ کَتھ کَرٕنۍ تہِ مُشکِل گژھان. پَتہٕ دَپہِ ہے یہِ بہٕ وۄتھ تھوٚد بہٕ پَکہٕ یہِ کوٚت پَکہِ. پَتہٕ یِم زَن مٔزیٖد یِم زَن أمۍ سٕنٛز زِندگی چھِ یہِ زَن دَپہِ ہا بہٕ نیرٕ بہٕ کھٮ۪مہٕ بہٕ وۄتھٕ بہٕ بیٚہمہٕ. سورُے کِتھ پٲٹھۍ چھِ أمۍ سٕنٛدِ خٲطرٕ زِندگی یَتھ أسۍ وَنان چھِ أجیٖرَن بَنان, أمِس چھُ اَکہِ قٕسمُک سُہ ڈَنٛگہٕ ہیوٗ لَگان. گوٚو کیٛاہ صِرف أمۍ کَرِ ٲچھ بنٛد. گوٚو یِتھ پٲٹھۍ چھِ بکر بن عبداللہ المُزنی رحمتہ اللہ اَسہِ سَمجاوان کہِ اگر تۄہہِ رۄبہٕ سٕنٛز اَتِنَس چھِ اِنسانَس فِکرِ تَران کہِ رۄبہٕ سٕنٛز یہِ نعمت یُس زَن أچھ چھےٚ پَتہٕ تِہٕنٛز بصیٖرت چھےٚ یا بصارت چھےٚ یہِ کوٗتاہ چھِ سانہِ خٲطرٕ اہمیتٕچ ہاونہٕ. یِتھَے پٲٹھۍ گژھِ پَتہٕ باقیَن نعمتَن, مطلب عام پٲٹھۍ چھِ اِنسان سَمجان أچھ چھےٚ میٛانہِ خٲطرٕ زیادٕ اہم, حالانٛکہِ یُتُے یوت چھُنہٕ کینٛہہ. أسۍ ہٮ۪کو بازے ؤنِتھ کہِ اَمہِ کھۄتہٕ تہِ چھےٚ نعمت یِم زَن زیادٕ اَمہِ کھۄتہٕ تہِ مطلب تُہۍ چھُو دٮ۪ماغُک توازُن. بازے چھِ کٲنٛسہِ اِنسانَس أچھ آسان أمِس صحیح سالِم, یہِ آسہِ وٕچھان تہِ مگر دٮ۪مٲغی توازُن آسہِ نہٕ صحیح, سُہ چھُ مُصیٖبت. اگر أمِس دٮ۪مٲغی توازُن ٹھیٖک آسہِ, أچھَن آسہِ نہٕ بصیٖرت یا بصارت, یہِ چھُ ہُمہِ نِش سہل. یِتھ پٲٹھۍ چھُ تَران فِکرِ کہِ یُس زَن دٮ۪ماغُک یُس زَن توازُن تہٕ صلٲحیت چھِ یہِ چھِ أچھَن ہٕنٛدِ بصارت کھۄتہٕ تہِ زیادٕ بٔڑ تہم. یِتھ پٲٹھۍ چھِ مٔزیٖد نعمتہٕ یِم زَن اللہ تعالیٰ ہَن, پَتہٕ چھِ بیٚیہِ نعمت یُس زَن ایٖمانٕچ نعمت چھِ وغیرہ وغیرہ, تہٕ رۄبہٕ سٕنٛزَن نعمتَن ہُنٛد کُس ہیٚکہِ شُمار کٔرِتھ. تہٕ ییٚلہِ نہٕ شُمار ہٮ۪کو کٔرِتھ یُس رۄب پانَے فرماوان وَنۍ تاوُدو نعمت اللہ لا تُحصُوها, اگر تُہۍ رۄبہٕ سٕنٛزَن نعمتَن شُکُر کَرنہِ لٔگِو شُمار کَرنہِ لٔگِو تُہۍ ہیٚکِو نہٕ یہِ احاطہٕ کٔرِتھ. ییٚلہِ نہٕ شُمار گٔنٛزرٲوِتھ أسۍ ہٮ۪کو, شُکُر کَپٲرۍ کِنۍ کَرو. تہٕ فِلحال یُس زَن بکر بن عبداللہ المُزنی رحمتہ اللہ ہُنٛد یہِ فرماوُن چھُ کہِ تُہۍ کٔرِو پَنٕنہِ أچھ بنٛد, یہِ چھِ تِہٕنٛز نصیٖحت یَتھ بارَس منٛز کہِ تۄہہِ تَرِ نعمژَن ہٕنٛز قدٕر فِکر. تہٕ اِنسان گژھِ یِتھَے پٲٹھۍ پَنٕنہِ جایہِ سُہ فرض کَرُن. مِثال کے طور پَر اگر یہِ اِنسان مطلب کینٛژھَس مِنٹَس کَرِ سۄ سۄپ, ییٚلہِ أمۍ کٔر سۄپ کَرنَس سۭتۍ کَرِ یہِ تصوُر, اگر نہٕ بہٕ ہٮ۪کہٕ ہا کلام کٔرِتھ میٛٲنۍ زِندگی کیٛاہ آسہِ ہا. برابر چھِ اللہ تعالیٰ کٔرِن رحم تمام مُسلمانَن دِیِن رۄب شِفا, برابر چھِ یِمَن لوٗکَن اللہ تعالیٰ قوتِ گویایی یعنی کلام کہِ طاقت نِش قوت نِش محروٗم چھُ کَران, تِم چھِ تکلیٖفَس منٛز. یِتھَے پٲٹھۍ کٔرِتھ پَتہٕ تصوُر بازے کَران دُشمنی تھٲیتَن تھوٚپ أتی وٕچھتَن کہِ مطلب اگر یہِ قوت سماعت نِش بوزنہٕ کہِ طاقتہٕ نِش محروٗم آسہِ ہا أمۍ سٕنٛز زِندگی کیٛاہ آسہِ ہا. یِتھَے پٲٹھۍ چھِ مٔزیٖد. گوٚو یِم چیٖز یُس زَن یِم اَسہِ نصیٖحت ییٚتٮ۪س کَران چھِ یِہُنٛد مطلب چھُ تُہۍ کٔرۍتو تھوڑا, اگر تُہۍ یَژھان چھِو یِمَن نعمتَن ہُنٛد قدرُکھٕے منٛز زانُن, یِہُنٛد مقام مرتب زانُن, تُہۍ کٔرِو ییٚمہِ اَندازٕ ٹٮ۪سٹ پانَس, یعنی ییٚمہِ اَندازٕ کٔرِو تُہۍ پرٛٮ۪کٹِس اَتھ, تُہۍ دِیِو أتھۍ تۄہہِ تَرِ فِکرِ گاش کوٗتاہ اہمیتُک حامِل چھُ دَپان آسان. تہٕ أسۍ وَنو یِتھَے پٲٹھۍ اَمہِ علاوٕ آسان اِنسان بیٚہن پَتھر, پَتہٕ وٕچھِن یی کہِ تھوٚد وۄتھُن تہٕ پَکُن پھیرُن تھورُن یہِ کیٛاہ مقصد چھُ, تصوُر کٔرِن اگر نہٕ بہٕ ہٮ۪کہٕ ہا بوٗزِتھ. یِتھَے پٲٹھۍ کانٛہہ اِنسان تصوُر کٔرِن اگر نہٕ بہٕ ہٮ۪کہٕ ہا بوٗزِتھ, کانٛہہ اِنسان تصوُر کٔرِتھ اگر نہٕ بہٕ ہٮ۪کہٕ ہا اِستعمال کَران یُس مےٚ کیٛاہ چھُ رۄبَن دیُتمُت. ییٚلہِ تٔمِس یِمَن نعمتَن ہُنٛد یہِ کیٛازِ چھُ وَنان, تِکیٛازِ تٔمِس چھَنہٕ یِمَن ہٕنٛز قدر قۭمَت. اگر سُہ یَژھِ کہِ سُہ زانہِ ہا, تیٚلہِ چھِ تٔمِس یِم پرٛٮ۪کٹِس کَرنہِ یُس زَن تٔمِس فِکرِ تَرِ کہِ رۄبہٕ سٕنٛزٕ نعمتہٕ چھِ گٔیہِ. سُفیانِ ثوری رحمتہ اللہ کلام چھُ یَتھ منٛز, دخلت على جعفر بن محمد وهو في مسجده, بزاس جعفر بن محمد اسنشن رحمت الله عليه في مس مسجد مس, فقال تمودو ما جاء بك يا سفيان, تمودو اي سفيان سفيان الثوري رحمت الله تو وندو تو كياز او منش, تمودو جواب يعني سفيان الثوري رحمت الله قلت طلب العلم, بزاس علم هشن قول بار يچو اصلافم دا بول بار اہتمام اَمیُک علمُک. قال فقال يا سفيان, فرما تِمو کوٚر مےٚ واپَس نصیٖحت یعنی اے سفیان, یِم چھِ فرما جعفر بن محمد رحمۃ اللہ, اذا ظهرت عليك نعمة فاتق الله. وٕچھو وٕنکیٚنَس چھِنہ وۄنۍ جعفر بن محمد رحمۃ اللہ ہَن چھِ کَرٕنۍ نصیٖحت کٔمِس, سفیان ثوری رحمۃ اللہ. سفیان ثوری چھُ اکھ بوٚڑ بارٕ عالمِ دیٖن, اکھ بُزرگ, اکھ صالح, اکھ عبادت گُزار, ییٚمہِ سُنٛد تُہۍ اکثر بوزان چھِ. فرماوان چھِس نصیٖحت, اِذا ظهرت عليك نعمة فاتق الله, ییٚلہِ ژےٚ پٮ۪ٹھ کانٛہہ نعمت ظٲہِر گژھِ یعنی ییٚلہِ ژےٚ نوٲزی کُنہِ نعمت سۭتۍ اللہ تعالیٰ سۭتۍ کھوژان. وَإِذَا عَبْتَ, گوٚو
ییٚلہِ أکِس اِنسانَس میلہِ, ییٚلہِ أکِس اِنسانَس میلہِ, ژٕ کَتھ منٛز گوٚژھ بَڑُن؟ پرہیزگٲری منٛز. وٕچھو أسۍ پَتہٕ تقیٖلہ, ژٕ گوٚژھ پرہیزگٲری منٛز بَڑُن. یہِ نصیٖحت کیٛاہ چھِ اہمیتٕچ حامِل؟ یہِ چھِ قرآنہِ کٔریٖمٕچ آیت, کَلّٰہ اِنَّ الْاِنسانَ لَیَطْغَى أَن رَآهُ اسْتَغْنَى. اِنسان سُنٛد چھُ عجیٖب حال, یوٗتاہ تٔمِس میلان سُہ چھُ تیوٗتاہ بَنان سرکَش باغی. یہِ چھُ المیا. مگر گژھُن کیٛاہ گوٚژھ؟ اگر أسۍ آیتہِ کٔریٖما مُطابِق تہِ وٕچھو, گژھُن گوٚژھ یہِ کہِ یوٗتاہ أکِس اِنسانَس میلہِ ہا تیوٗتاہ گوٚژھ سُہ رۄب سُنٛد روزُن شُکُر گُزار تہِ, پَتہٕ فرما بردار تہِ, پَتہٕ تقوا شاہ تہِ. مگر گژھان چھُ اُلٹہٕ, سُہ چھُ تیوٗتاہ باغی بَنان, سُہ چھُ تیوٗتاہ سَمجان مطلب بہٕ چھُس, مےٚ چھُ شرف, مےٚ چھُ تَگُن, مےٚ چھُ وغیرہ, یہِ چھُ تٔمِس تکبُر باعث بٔڑۍ بَران. رۄب کٔرِن رحم. تَوَے فرماو یُتھُے ژےٚ نعمت میلی کانٛہہ پَتہٕ تقی اللہ, ژٕ ٲسۍ اللہ تعالیٰ ہَس کھوژان. وَیدہ اَب ژٕ اَن کانٛہہ رِزق فَستغفِرِ اللہ. ییٚلہِ ژےٚ رِزقَس اَندَر گژھی تاخیٖر, مطلب بازے چھِ کٲنٛسہِ رِزقَس منٛز تنٛگی گژھان, سُہ کیٛاہ چھُ کَران؟ اگر ژٕ اوٚتام نٮ۪مازِ سجدہ آسہِ دِوان, سُہ چھُ اَتھ تہِ وۄنۍ چھُٹی کَران. کینٛہہ تھوڑا رُت آسہِ کَران, بازے اللہ تعالیٰ کٔرِن رحم, سُہ چھُ پانَے غلط نٔتیٖجہٕ نِوان کہِ مےٚ نَے میوٗلٕے نہٕ تہِ یہِ مےٚ میلُن گوٚژھ, چھُ پانَے آسان سُہ سونٛچان. ییٚلہِ کہِ زَن تٔمِس چھُ آسان واریاہ کینٛہہ تہِ میلان یہِ نہٕ تٔمِس پَتہ چھِ آسان, تہٕ مگر تٔمۍ سُنٛد چھُ آسان یِہوٚے کیلکُلیشَن, مےٚ گوٚژھ نہ یَتھ کَرُن یُتھ أسۍ مطلب سٲرۍ سرمایَس کُنہِ کُنَتھ چھِ زٔنۍ فرماوان. وَیداب ژٕ اَن کانٛہہ رِزق فَستغفِرِ اللہ. ییٚلہِ ژےٚ رِزقَس منٛز ٲسی ہَنا تاخیٖر گژھان, ژٕ ٲسۍ اللہ تعالیٰ ہَس مغفرت مانان. اِستِغفار چھُ تَمام مُشکِلاتَن ہُنٛد حَلٕچ کوٗنٛز یَتھ أسۍ وَنو, تِکیٛازِ ما نظر بلاوُن اللہ بِذنب وَما رُفِعَ اِلّٰہ بِتَوْبَہ. یُس تہِ کانٛہہ مُصیٖبت آسہِ یِوان سُہ چھُ بَنان سۭتۍ, تہٕ وَتھِ اگر ژٕ سُہ وَتہِ توبہٕ سۭتۍ. فرما وحیٖدا دَہامَکھ اَمر مِن العموٗر. ییٚلہِ ژےٚ وۄنۍ کانٛہہ مُشکِلہ ٲسی پیش یِوان, کانٛہہ آفتا, کانٛہہ تکلیٖف ٲسی پیش یِوان, فَقُل لَا حَوْلَ وَلَا قُوَّتَ إِلَّا بِاللّٰهِ. ژٕ ٲسۍ پَران کیٛاہ؟ لا حَوْلَ وَلَا قُوَّتَ إِلَّا بِاللّٰهِ, یعنی کانٛہہ طاقت چھُنہٕ, کانٛہہ تَگُن چھُنہٕ ما سِواے کُہُنٛد حضرتِ اللہ جَلَّ شَأنُہُ. مطلب گوٚو یہِ تکلیٖف تہِ یی ہا نہٕ مےٚ اگر نہٕ اَتھ پَتہٕ کَنۍ رۄبہٕ سٕنٛز مشیت آسہِ. وۄنۍ اگر بہٕ دَپہٕ یہِ تکلیٖف گوٚژھ مےٚ دوٗر گژھُن, تَمِچ قُدرت تہِ چھِ تھاوان صرف حضرتِ اللہ جَلَّ شَأنُہُ. اَمہِ کلمہٕ یَتھ وَنان چھِ ہَو فَلہ, یعنی لا حَوْلَ وَلَا قُوَّتَ إِلَّا بِاللّٰهِ, اَمہِ ذٔریعہِ تہِ چھُ اَکھ اِنسان اللہ تعالیٰ ہَس کُنُے رجوٗع کَران کہِ ژٕے چھُکھ یہِ تکلیٖف دوٗر کَرنٕچ قۄدرَت تھاوان, مےٚ نِش کَر یہِ تکلیٖف دوٗر. یہِ اوس أزیُک سبق. اَسہِ چھِ پٮ۪وان گَنٹہٕ, اگر أسۍ سۄ زٕ گَنٹہٕ تہِ دِمو پَتہٕ چھُ باسان نہ حظ آز آے نہٕ یَڈ کینٛہہ. مگر سُفیان صوری رحمتہ اللہ علیہس وَنے ترٛےٚ کَتھٕ جعفر بن محمد رحمتہ اللہ. اَکھ فرماوس اِزادا حرت علیک نعمتُن فَتَّقِ اللہ. ییٚلہِ ژےٚ کانٛہہ نعمت ٲسی میلان, ژٕ ٲسۍ زِ رۄبَس کھوژوُن بَران, یعنی ژٕ چانہِ پرہیز گٔری اَندَر گوٚژھ تَمہِ سۭتۍ اِضافہٕ گژھُن. وَتہِ اَب تہٕ اَن کانٛہہ رِزق فَستغفِرِ اللہ. بیٚیہِ ییٚلہِ ژےٚ ٲسی رِزقَس منٛز ژیر گژھان, تاخیٖر گژھان, تہٕ ژٕ ٲسۍ اللہ تعالیٰ ہَس مغفرت منٛگان, استغفِرُ اللہ کَران. وَتہِ دَہامَکھ اَمر مِن العموٗر فَقُل لَا حَوْلَ وَلَا قُوَّتَ إِلَّا بِاللّٰهِ. بیٚیہِ ییٚلہِ ژےٚ کانٛہہ تکلیٖفا ٲسی, آفت ٲسی یِوان, ژٕ ٲسۍ پَران لا حَوْلَ وَلَا قُوَّتَ روف بن القاسم رحمت اللہ علیہ متعلق ان رجلا من اہل تنصر قال. تِمن متعلق چھُ کہِ اکھ شخصا اوس عبادت گُزارو منٛز, اکھ بوٚڑ بارٕ عبادت گُزار, تٔمی دوٚپ لا آکُل الخبیٖث, بہٕ نسا کھٮ۪مہٕ نہٕ خبیٖث. یہِ دیُت مےٚ پٔتمہِ لَٹہِ تہِ مِثال, چاہے میوُک یہِ وَنان, بہٕ نسا کھٮ۪مہٕ یہِ. لین نِلا اکوم بے شُکرِ, تِکیٛازِ بہٕ نسا ہٮ۪کہٕ نہٕ امہِ نعمتُک شُکُر کٔرِتھ. فرماوان فَلَقَیْتُ الْحَسَن فَذَكَرْتُ ذَلِكَ لَهُ. بہٕ سَمکھیوس روح بن قاسم, فرما بہٕ سَمکھیوس حَسَن, یعنی حَسَن بصری رحمتہ اللہ. مےٚ ووٚن تِمن یِتھ پٲٹھۍ حظ شخصا آو, سُہ چھُ دَپان فَلٲنۍ میوٕ خبیٖث یَتھ وَنان چھِ, یہِ چھُ خُصوٗص سۭتۍ, نہ کہِ خبیٖث یَتھ أسۍ آ, تہٕ بہٕ کھٮ۪مہٕ نہٕ فَلٲنۍ میوٕ کیٚنٛہہ, تِکیٛازِ بہٕ ہٮ۪کہٕ نہٕ تَمیُک شُکُر کٔرِتھ کیٚنٛہہ. فرماوس جواب ہاگا اِنسانُن احمد, فرماوس یہِ چھُ احمق اِنسان. احمق گوٚو زَبردست نادان, بے وقوٗف. اوا یقوٗمُ بِشُکرِ الماء البارِد, یہِ چھُ دَپان نَسا بہٕ کھٮ۪مہٕ نہٕ یہِ میوٕ تِکیٛازِ بہٕ ہٮ۪کہٕ نہٕ اَمیُک شُکُر کٔرِتھ. ٹھنٛڈٕ ترٛیشہِ ہُنٛد شُکُر ہیٚکیٛاہ یہِ کٔرِتھ؟ گوٚو ییٚلہِ یہِ وَنان چھُ بہٕ کھٮ۪مہٕ نہٕ یہِ میوٕ تِکیٛازِ بہٕ ہٮ۪کہٕ نہٕ اَمیُک شُکُر کٔرِتھ, تَمہِ مطلب گوٚو یہِ چھُ دَپان بہٕ کَرٕ تی ییٚمیُک بہٕ شُکُر ہٮ۪کہٕ, بہٕ کھٮ۪مہٕ تی ییٚمیُک بہٕ شُکُر ہٮ۪کہٕ, ہیٚکیٛاہ یہِ ٹھنٛڈٕ ترٛیش ہُنٛد شُکُر کٔرِتھ؟ وۄنۍ ییٚلہِ نہٕ تَمیُک تہِ یہِ شُکرٕے کٔرِتھ ہیٚکہِ کٔرِتھ حق اَدایگی, شُکُر چھُ روزُن کَران, تہٕ نعمتو سۭتۍ تہِ چھُ روزُن مُستفیٖد گژھان.
تہٕ یہِ چھُنہٕ کہِ مطلب تِکیازِ حدیٖث مُبارک اِنَّ اللّٰهَ یُحِبُّ، گۄڈٕ چھُ قُرآنِ مجیٖدِ قُلْ مَنْ حَرَّمَ زِینَةَ اللّٰهِ الَّتِی أَخْرَجَ لِعِبَادِهِ وَالطَّیِّبَاتِ مِنَ الرِّزْقِ، تُہۍ فرمٲیِو کٔمۍ کوٚر حرام اللہ تعالیٰ سٕنٛز زیٖنت یۄس تٔمۍ لوٗکَن ہٕنٛدِ خٲطرٕ پٲدٕ کٔر، وَالطَّیِّبَاتِ مِنَ الرِّزْقِ، بیٚیہِ پاکیٖزٕ غذا. بیٚیہِ حدیٖث مُبارک اِنَّ اللّٰهَ یُحِبُّ أَن یَرَى أَثَرَ نِعْمَتِهِ عَلَى عَبْدِهِ، اللہ تعالیٰ چھُ پَسنٛد کَران کہِ تٔمۍ سٕنٛدِس بَندَس پٮ۪ٹھ گژھن اللہ تعالیٰ سٕنٛدٮ۪ن نعمتَن ہُنٛد اَثر ظاہِر. پَتہٕ یہِ وَنُن کہِ شُکر کہِ خوفہٕ بہٕ کھٮ۪مٕے نہٕ، بہٕ کَرٕ نہٕ یہِ تَناوُل، یہِ چھُ غلط، أتھۍ کَران رَد. ییٚتنَسَن چھِ یِم تاران فِکرِ کہِ أکِس اِنسان حسنِ بصری رحمتہ اللہ کلامُک مطلب کیٛاہ چھُ، مطلب چھُ کہِ اِنسان ہیٚکہِ نہٕ ٹھنٛڈٕ ترٛیشہِ ہُنٛد یا ترٛیشہِ ہُنٛد شُکُر تہِ کٔرِتھ کیٚنٛہہ، یعنی سُہ دَپہِ مےٚ کوٚر شُکُر اَدا، سُہ ہیٚکہِ نہٕ تہِ ؤنِتھ کیٚنٛہہ. تَمہِ پَتہٕ وٕچھِو تُہۍ مطلب ییٚمہِ ساتہٕ اَسہِ منٛز آز شُکُر، أسۍ چھِ بعضے آسان سونٛچان پَنٕنہِ جہالت سۭتۍ، أسۍ ہے چھِ واریاہ شُکُر کَران تَمہِ مُقابَلہٕ یہِ کینٛژھا اَسہِ میوٗلمُت چھُ، تہٕ مگر یِم فرماوان کہِ بیٚیہِ تَتھ زَمانَس منٛز یِتھۍ عِبادت گُزار تہٕ یِتھۍ بُزرگ، فرماوان کہِ اِنسان ہیٚکہِ نہٕ ترٛیشو ہُنٛد شُکُر تہِ اَدا کٔرِتھ، تہٕ وۄنۍ کَتھ پٮ۪ٹھ تٔمِس یہِ وَنُن کہِ بہٕ کَرٕ تی تَناوُل یَتھ پٮ۪ٹھ بہٕ شُکُر اَدا کَرٕ. سعید الجریر رحمتہ اللہ کلام اَنَّهُ قادِمُ مِنَ الحَجِّ فَجَعَلَ يَقُولُ، تِم آیہِ حَجہِ پٮ۪ٹھ واپَس پَتہٕ لوگُکھ وَنُن أَنْعَمَ اللّٰهُ عَلَيْنَا فِي سَفَرِنَا بِكَذَا وَكَذَا ثُمَّ قَالَ، یِم ییٚلہِ سَفرٕ حج کہِ سَفرٕ پٮ۪ٹھ واپَس آے اَمہِ پَتہٕ لوگ تِمو وَنُن، ٲج صٲب ییٚلہِ حجہِ پٮ۪ٹھ یِوان کیٛاہ لاگو، مَتہٕ پرٛژھتو کیٛاہ وَنہِ، اَمہِ پَتہٕ فَلٲنۍ جایہِ کیٛاہ گوٚو، ہُتٮ۪ن کیٛاہ گوٚو، یَتھ کیٛاہ گوٚو وغیرہ، یِہوٚے چھِ شِکایت تُہُنٛد. بہٕ اوسُس أکِس جایہِ أکِس صاحِبَس نِش، یُس زَن حجہِ پٮ۪ٹھ واپَس آو، سُہ اوس کَران الحمدُاللہ شُکُر گُزٲری. پَتہٕ ووت اَکھ شخص، دوٚپُن مےٚ وٕچھ زِندگی منٛز گۄڈنیُک حٲج یُس شُکُر گُزٲری چھُ کَران. واریاہ یِم تِم فیسَلٹیٖز چھِ آسان، رُت چھُ آسان، تہٕ اَمہِ پَتہٕ یہِ اِنسان چھُ آسان یاد کَران قیاس کہِ بہٕ چھُس گَری، أمِس چھُنہٕ سَفرُک آسان احساس کیٚنٛہہ، نَتہٕ چھُ آسان یہِ سَمجھان کہِ بہٕ چھُس وۄنۍ اوٚتام چھُس بہٕ اَکھ نَفر اَکھ، وۄنۍ چھُ مےٚ اِنٹَرنیشنَل شخصیت بَنٕنۍ، مہمان بَنُن، تہٕ مےٚ آسہِ تَمے اَندازٕ. ٹھیٖک چھُ، الحمدُاللہ تِم چھِ اِنٹَرنیشنَل اِنتِظاماتٕے آسان، مگر مَسلہٕ چھُ یی کہِ 30 لَچھ 40 لَچھ لوٗکھ جمع گژھٕنۍ، اَمہِ پَتہٕ تِم مخصوٗص دۄہَن پٮ۪ٹھ مخصوٗص جایَن پٮ۪ٹھ ہینڈٕل کَرٕنۍ، اَتھ منٛز گژھان مُشکِلات. اَوَے چھُ سَفرَس مُتعلِق گۄڈنٮ۪تھٕے قصر تہِ، پَتہٕ مُختلِف چھوٗٹہٕ تہِ. رسوٗل صلی اللہ علیہ وسلم فرمایا سَفر قطعۃ من العذاب، یہِ سَفر چھُ عذابُک اَکھ ٹُکرٕ. فَإِذَا قَضَى أَحَدُكُمْ حَاجَتَهُ فَلْيُؤْجِلْ إِلَى أَهْلِهِ، ییٚلہِ تۄہہِ أنٛدرٕ کانٛہہ سَفرَس منٛز پَنُن حاجت آسہِ پوٗرٕ کَران، یعنی مقصد تٔمِس آسہِ گژھان کٲم پوٗرٕ، سُہ گژھِ فوراً گَرٕ. اِسلیے یہِ چھُ وۄنۍ فرماوان سعید الجریر رحمتہ اللہ علیہ، فرماوان ییٚلہِ تِمو کوٚر اَسہِ یَتھ سَفرَس منٛز میجہِ اَسہِ نوٚم نوٚم نیمٕژ، اچھا وۄنۍ کٔرِو تُہۍ پانَے اَنداز تَتھ زَمانَس منٛز کیٛاہ اوس آسان، اِیَر کَنڈِشَن کَتہِ کَتہِ اوس آسان، سبیٖل کَتہِ ٲس آسان، یِم زَن مُختلِف کھٮ۪ن چٮ۪ن یَتھ زَمانَس منٛز نعمتٕچ نعمتٕے نعمت چھِ تِم کَتہِ آسہٕ آسان، سَفر یوٗتاہ آسان یہِ کَتہِ اوس آسان، ترٛیش تامَتھ ٲس پٮ۪وان تِمَن سارٕے سارٕے ٲس نہ پٮ۪وان ترٛیش، اَچھا یِم چیٖز کَتہِ ٲسۍ. اَمہِ پَتہٕ تہِ فرماوان ییٚلہِ کوٚرُکھ وۄنۍ شُکُر نہ یہِ تذکِر یِمَن نعمتَن، پَتہٕ فرماوان تعداد النعمِ شُکُرُہا، فرماوان یُس بہٕ یِم نعمت چھُس نہ گٔنٛزراوان، یعنی مےٚ کیٛاہ چھُ مقصد اَتھ منٛز، یہِ رۄبَن دیُت اَسہِ یہِ، رۄبَن دیُت یہِ، یہِ رۄبَن دیُت یہِ یَتھ سَفرَس منٛز، فرماوان تِکیٛازِ نعمتَن ہُنٛد گٔنٛزراوُن یُس چھُ، یہِ گوٚو نہ اَکہِ طٔریٖقہٕ گٔنٛزراوُن، نعمتَن ہُنٛد گُزراوُن چھُ تِہُنٛد شُکُر، نعمتَن ہُنٛد گُزراوُن مطلب تِہُنٛد تذکِر کَرُن. یہِ تَوَے کِنۍ ییٚلہِ اَکھ اِنسان وَنان آسہِ رۄبَن چھُ اَسہِ یہِ نَوزمُت، یہِ نَوزمُت، یہِ نَوزمُت، یُس یہِ ذِکِر چھُ کَران یِہُنٛد، یہِ چھُ اَکہِ طٔریٖقُک یَتھ أسۍ وَنان چھِ گٔنٛزراوُن، یہِ چھِ شُکُر گُزٲری ہٕنٛز اَکھ نِشٲنی آسان. اَمہِ پَتہٕ عبید اللہ بِن ابی نوح رحمتہ اللہ ہُنٛد کلام، تِم پرٛژھان وِزِ أکِس شخصَس کہِ وَن سا رۄبہٕ سٕنٛدِس بارَس منٛز، کیٛاہ ییٚلہِ تہِ ژےٚ رجوٗع کوٚرُتھ پنٛنِس معاملَس منٛز پنٛنِس پروردِگارَس کُنَتھ، کیٛاہ ژےٚ تہِ کٔرا چٲنۍ زاہ اُمید زایہِ ییٚلہِ ژےٚ تٔمِس موٚنٛگُتھ، ژےٚ دیُت نَے نہ تٔمۍ مُختلِف سوالات پرٛژھان. اَمہِ پَتہٕ چھُس فرماوان کہِ اگر کانٛہہ اِنسان ژےٚ سۭتۍ یہِ سلوٗک کَرِ ہا ژٕ کیٛاہ کَرٕ ہا، دوٚپُن بہٕ حظ روزٕ ہا ہمیشہٕ تٔمۍ سُنٛد شُکُر گُزار، بیٚیہِ کَرٕ ہا بہٕ تٔمِس رُت بدلہٕ دِنٕچ کوٗشِش. فرماوس جواب، فرماوس فرابُکا احقُ ان تَدْعَ أَبَا نَفْسِکَ لَهُ لِأَدَاءِ شُکْرِ، فرماوس تیٚلہِ چھُ چون پروردِگار زیادٕ حق تھاوان کہِ ژٕ کَرَکھ عادت پنٛنِس پانَس تٔمۍ سٕنٛزِ شُکُر گُزٲری. اَمہِ پَتہٕ چھُس فرماوان وَاللہِ دَ شُکرُہُ أَیسَرُ مِن مُقافاتِ
ইবাদিহি, আল্লাহ তাআলা সুন কসম, আল্লাহ তাআলা সুন শুকর ছু লোকান বদল দিন কোতে জাদা সহল, মতলব লোকান হন শুকর গুজারি ইয়া লোকান নখ ওয়ালুন ইশ নামুমকিন, ইনসান ছুন জলদি মুতমাইন গসা, এনে মতলব ই সুয়া চি খাল কাতি চি মনসু দিয়ে ছু মসা আগর কাস সিজন সু কা রুত সলো করে তেমিস কারো শুকর গুজারি সু দাই ফেই মা বনি সু সামজানি গো ইয়াত বনা চে সু ছাল নাস বরাবর তে সোনা নি বাজে আমি গোস না তাস গরে গোস মগর আকসার ফি চিজ কি বাদ চে আকসার বনা এ মিস রুত নি ইয়াদ মি আম বাদ আগর সু আম কোত দি জাদা জায়ন এমিস বাকারি মগর হুম শু বাসা কি মিওর এহসান হোত না নাক কি ই আম বাদ উশো আল্লাহ তাআলা সে ইয়ানি ইনসানস আল্লাহ তাআলা কোজ নিআমত সে চ নাওয়াজ বাদ ইয়ানি ইনসান তো না আলহামদুলিল্লাহ রাব্বিল আলামিন আল্লাহ তাআলা কি পড়তে চাই মিসিন সাথে হামদ পারনাস কদর করা হে তেস শাকিরুন হালিম ইস রাব্বাস মতলব চ না মা নাম শাকির শাকির কি হবে শুকর গুজার রব সন শুকর গুজার আসন কি মতলব এনে রব শু কদর দান এমিস ইনসান সঞ্জিস মেহনতন মশাকাতন তাত মাস শু হামদন তে শুকরান তে এমিস ইদা পেটন চাত মাস দে কালাম আলী ইবনে আল মদিনী রাহমাতুল্লাহ আলাইহি ফরমা কিলা লি সুফিয়ান বিন উয়াইনা মা হাদ যুহদ ফরমা সুফিয়ান বিন উয়াইনা ও তামা তে ইসকার সুফিয়ান সাউরি সংস্কার ও জি তুন দে বি আকসাতি সব সুফিয়ান বিন উয়াইনা রাহমাতুল্লাহ ফরমা তি মানা সওয়াল করনা যুহদ কে হজবো যুহদ ইজ ডেফিনিশন হইন্দ শামনা জাহিদ ফর ইনসান সচ জাহিদ জাহিদ চে সনা আম পড় ইউস নু দুনিয়া আসমাস গারাক ছু গমুত ইয়াস আখরত ইয়া চ ইয়াস রাব ইয়া চ ইউস তাইতাতান বে রাগবত ছু দুনিয়া নি শেতাতান দুনিয়া ইনসানাস দীন আসনে শা রাব আসনে গাফিল ছু গন দেও ফরমো আন তাকুন শাকিরান ফির রাখা ফরমো সুফিয়ান মিন ওয়াইন রাহমাতুল্লাহ ফাগো সা জুহদ কি আবু ফরমো আন তাকুন শাকিরান ফির রাখা সহুলিয়তস মাস আসক্স রব সন শুকর গুজার এনে ইনসানস সহুলিয়ত মুখতলিফ সহুলিয়ত এই সহুলিয়ত চে আত কিয়া চু আগর ইনসান সানি কি সু কিয়া চু করান তো রব কিয়া তেমিস নওয়াজান তেল চে সহুলিয়ত এই সহুলিয়ত সহুলিয়তস মাস আসক্স রব সন শুকর গুজার ওয়া সাবিরান ফিল বালা ওয়ান আগর তাকলিফ ওয়াজ তাত মাস কিয়া আইস সাবির এনে সাবর করো ফাইদা কানা যালিকা ফাহুয়া যাহিদ ফরমাওয়াস ইয়েতি আইসি ইয়া হুয়া যাহিদ গো সুফিয়ান বিন উয়াইনা রাহমাতুল্লাহ ফরমাওয়ান চে জাহিদ সনস নিশানি চে ইয়া জাহিদ সন সিফাত চু সু চু সহুলিয়াত আসমাস আসাইনি মাস ফরাওয়ানি মাস আসান শুকর গুজার তো তাকলিফ আসমাস আসান সাবর সাবর করো ফকির আলী সুফিয়ান মা শুকর পাতা তুমি নি সওয়াল করন শুকর কি হাজ গো তুমি ফরমো আনতাই জানি বা মা না আল্লাহু আনহু কি চকারক পারহেজ তামনি শিয়ে ইয়া আল্লাহ তাআলা মানা কো ইচু অজিবই এস ওয়ান ওয়েশ রব সিন সেটা শুকর গুজার মগর পাদা সো তিমাই নিয়ামত ইয়া পে শুকর আসো রব সুন করা তিমাই আসো রব সিন জিস হারাম আস মাস করা ইস্তেমা ইশ আলবিয়া রব সুন সারে কত বড়বার শুকর শু আক ইনসান কে রব সুন নিয়ামত রব সিন দিন ফরমান বরদাইনি আন্দার সার ইশ জাহালত কে ইনসান কে রব সুন নিয়ামত অন পেট জাবো ইনসু শুকর মগর তিমাই নিয়ামত কে রব সুন জা ফরমানি মাস ইস্তেমাল তাই কি না ইহুদ ইউজন ফরমাওয়ান চু কি যে বচক তাম নিশ ইম দিন রবন মানা কর মতলব চু ই কি আমলি শুকুর গো ইনসান বানি রব সুন ফরমা বরদার তে তেম সিজ না ফরমানি নিশ বাজ মুতারিফ রাহমাতুল্লাহ আলাইহি কালাম নজর তু ইলা খাইর লা শাররা ফি ফাইদা হুয়া আবদ আন ইউআফা ফায়ুকর ফরমাওয়ান বোসু ছাড়ান ই সুকুস খায়র গো ইয়াতমাজ না শার আস আম পয় ফনা কোন চিজ রব্বা জি দি মেম খায়র আম কি শার নি বাচাও সব ফরমা বস সোচান ই কি গো ই খায়র মেলন পাতো তাহম শার না আস ফরমা পাতোর মে ই ফিকরি ইস গো আক ইনসান ইল দি মিস আফিয়াত মেলে পাত বান সু শুকর গুজার গো আমি মতলব গো আগর আফিয়াত ইয়ানি সেহত তন্দ্রস্তি শার নি হেফাজত খুশহালি ইল মিস মিজ আগর ই আত্মাস বানিও রব সুন শুকর গুজার শুকর গুজার সারো খত বড় মতলব শু ফরমা বরদার রব সুন আগর ই বানিও শুকর গুজার গো আত্মাস শু নতে আফিয়াত আসমান শার কি ইয়া আগর ইমকানি তোর ইউ সোস তাম নি বাচো আগর বানি ই বানিও ন শুকর গুজার তেল ছে ই স আফিয়াত আত্মাস শার ছু তেল ছে ই স খুশহালি আত্মাস শার ছু তেল ছে ই স ফরাওয়ানি ইমিস ইনসান স দাউলাত ইমিস ইনসান স ইয়াস মুসিবাত ছিল বাইরে ছু ই ফরমা মুতারিফ রাহমাতুল্লাহ
بفرما امام مهرجوري رحمه الله عليه لا زوال لنعمه اذا شكرت ولا بقاء لنعمه اذا كفرت. فرما لا زوال لنعمه اذا شكرت تا نعمت شنو زوالي يم شكر ولا بقاء لنعمه اذا كفرت تا نعمت شنو بقائي فائدري يم كنا شكري دائما لفظا ما اگر اكيس انسان اس نعمت ميج اگر سو یژان چھ گس روزی پائیدار تیل چھ ضروری تہ نعمت اس پہ ڈراپ سن بنن شکر گزار بے شکر تدوم النعم بیا کہاوت کہ شکر سچن چھ نعمت روزان قائم ودائے تہ کفران نعمت سچن نعمت تہ سنو ات گس محروم گس اک انسان تہ مانش تہ بازش نہ اک انسان سوچان کہ میں می جو یت پہ پتہ چھن می کیاز گو پاتی ات تہ مس ہکن مختلف وجوہات اس تمن وجوہات من چھ اک یتی کہ تمس چھ تگان تمس مطلب شکر گزاری کریں وہ ہکو نس ونت کہ احاطہ ہک سو کرت مگر کم از کم یوتا سو پزا تمس کرن یا یوتا سو ہکیا کرت پزا کرن مشکل یوتا سو ہکیا کرت تی سن تی چھن سو کر اس لیے یہ فرماوا لا زوال لنعمت اذا شکرت تا نعمت شن زوال یم شکر گزاری کرنی ولا بقاء لنعمت اذا كفرت تا نعمت شن تا نعمت شن کا پایداری یم کفران نعمت کرنی یعنی ناشکری کرنی. وهاب بن بارود رحمۃ اللہ علیہ نے کلام چھو فرمایا میں نے شی بارے دو کی وا ابا چھ تم میں سوال کرو سوال چھ کرن ما بلغك ام من طاف بهذا البيت صحا ما له من الاجر. Ron tim jime saval karan yelhas ak insan yevan che ziyarat baytul has katru dua karo rab asti kar bar bar so ziyarat nasi patas shu so sa chakar karan an ki tawaf ek to mintu tim skya che tat mozur jo saval ak lo ka insan da bi mintu tawaf el karan jo che fa ha na haj ko istar ya umra ho ya amala naqli tawaf asan at tawaf as ki haz mozur yo saval ak karan wa hai bin barud rahmatullah tim farma fa aqulu یا غفر الله لنا مغفرت کرن الله تعالی اسی ولکم بیتوہیت بل سلو اما اوجب الله تعالی من اداء شکر فی تواف هذا الصبع ورزقه ایاه حین حرم غیره. فرماوان وہ ہے بن بارد رحمت اللہ مطلب کیا شو سوال کرو سوال کیا استم کرنا سات چکر تواف یو شو اک تواف ات کیا حض موضوع ات کیا سوال جو سے فرمان راب کرنے ہوتا ہے مغفرت ہے سوال کرو والا سوال کرو یہ کہ اللہ تعالیٰ کیا شکر کر واجب تمس انسانس یمس یہ طواف کر نصیب یعنی تو چھو ٹھانا امس موضوع تو ٹھانڈو کہ ربن کزا بڑ نعمت کرنے ہوتا ہے نصیب تو کت پٹ کرو تم نعمت شکر گزاری یہ اک ات من وی اک طرف گو یہ نعمت تو ات پہ گھس شکر گزاری آن دم یہ احساس کہ موزور ہاں گئی پتہ گڑ سوچو تو شکر گزار یل کہ زن اللہ تعالیٰ یل کہ زن واریا لوگ تم یم زن محروم گسان امہ طواف نش گو تہ پہ گڈنت یہ مطلب یہ ام سات آز تھی گسان ام سات آپ حاجہ بیت اللہ یا زیارت عمرہ کر دپا مے کتیا ثواب می ام برونٹ اس تمس یہ سوچن کہ یہ نعمت اس میں ربن نصیب کر ات پہ کتیا شکر گو مے لازم نہ کر واجب گو قرض کھوت مے شکر کے اعتبار پتہ تک مس نق ولت کی مگر لفظ قرض کھوت مے شکر کے اعتبار. ابو قلابہ رحمۃ اللہ علیہ بیان فرمایا ان اللہ تعالی قد اوسع علیکم فلیس بظاہرکم دنیا اذا شکرتموها للہ عز وجل. فرمایا اللہ تعالی کرنو تے واریا وسع وی چھ تہ دنیا کہن تہ تکلیف واتنا دنیا چھ واریہ آزمائش تکلیف و شر سر ورت گھس انسانس گوڑے پتہ یہ بوڑ بار فتن تہ آزمائش مگر فرما ابو قلابہ رحمۃ اللہ علیہ فرما یہ واتنا تہ کہن تہ نقصان اذا شکر تموہ للہ عز و جل یل تہ ات بارس مز یعنی دنیا کس میلنس پہ رب سن شکر گزار حماد بن زید رحمۃ اللہ واقعہ چھ طویل ما ات مز کر بہ مختصر عرض تمن آو سوال کرنا علامت المستدرج مستدرج سن علامت کیا ہے مستدرج ہونا تمس انسانس یل اکس انسانس نعمت میلی یہ آسان ز قسم اکس پہ رب سن فضل آسان رب تمس پہ مہربان آسان تو یہ رب تمس یعنی تمس ٹوٹ تھوت نوازان گو
بیاکھ انسان چھ یس میلان چھ تم سند خاطر چھ سو نافرمانی من اضافہ باعث بنا تو بہ سو امہ نعمت ست عذاب لائق بنا اس دویم نفر توے چھ آسن چھن اوے اسلام اس پہ تہ پتہ چھ دنیا آسن چھن کنس تہ انسان سز صالح آسن چھ ربس نش مقبول آسن نشانی کی زن الحمدللہ تہ گڑے پتہ چھ دین آسن چھ دین آسن چھ ربس نش مقبول آسن نشانی مگر دنیا آسن چھن ربس نش مقبول آسن نشانی وین طور اس فکری کی دنیا چھ دوی قسم آسان کنس چھ آسان رب مہربان جلو گو تمس خاطر اس اتھ مز خیر کنس خاطر چھ آسان یہ دنیا مصیبت تمس خاطر چھ ات مز گژھان شر تو ام سہ سہ ربس نش زیادہ عذابس لائق بنان سہ وٹ تلان مے چھ مگر یہ تمس پتہ توے کن وچو اکس انسان سن ثوری تو چھ نہیں آسن چھ بہتر بمقابلہ یہ کہ تمس میلی مصیبت سہ دولت یس تمس عذابس آخرت کس عذابس لائق بنان یہ سمجھو مگر المیہ کہ سی نظر صرف دولت آسنس نہ آسنس پہ یہ نظر سن کہ اس گھس عذاب نش محفوظ آسان توے آسن انسان زیادہ امیک تیوت لور تو نہ آسا تمس زیادہ امیک کیا یت ونو مطلب ات پہ آسن سہ وٹ تلان زیادہ کی فرما ان العبد اذا كان له عند الله منزله فرما یل بندس اللہ تعالی نش کا منزلہ چھ آسان مقامہ چھ حاصل آسان فحفظها سہ تر روش کران و ابقا علیہ ام پتہ تت پہ روزان قائم ثم شکر اللہ اب پتہ رب سن شکر کرا تت آتاہ اللہ اشرف من المنزلۃ الاولی اللہ تعالی تمس ام کھت تھور منزل کرا یا مقام مرتب کرا تا وہ منو مختصر اس کرو فی الحال دولت ارمز کا اس کرو دولت ارمز کا یلی کس انسان اس دولت میج یلی اتمز رب سن شکر گزار بنو رب چمس ام کھت بڑ دولت نصیب کرا فرمو اذا هو ضيع الشكر يلي سو اميك شكر ضايع كر استدرج الله تمس چ الله تعالى استدراج كر رات سچ گئی بي رات سچ گئی بي اب بات گچ گسا وكان تضيع للشكر استدراج من الله الى بات چ تمس گسا شكر کرون تے مست ہا سچ سمجھان مطلب مثال طور پر ہوتا مگر سو اوڑ گھنٹ ایسا عبادت اس مس لگا وہ سیوتا کاروبار پھولا سہ دن یہ اوڑ گھنٹ تہ گھا خوش گسان رب سے میں فرما وابطہ گومن فضل اللہ بہ تم سی حکم اس تعمیلس مزہ یہ جمع کر تو یوتامت یہ شکر راوان فرما یہ گو استدراج استدراج یعنی یہ اک طریقہ امس سن اخس ون سہ سازشہ ہچ مال کہ طرف سپدان سازش ہچ کہ یہ سمجھان بہس یل کہ زن یہ خراب گوت امہ مال سر رب العالمین بچین اسہ یمو دنیا کیو شرو نش سعدی بن ابی الحجر رحمۃ اللہ علیہ کلام فرما کنا ندخل علی مغیرہ فنقول کیف اصبحت فرما اسس مغیرہ بن شعبہ رضی اللہ تعالی عنہ اتان تمن اسس دبان کیف اصبحت یت اس فرمان جے کیا خبر اچ ٹھیک چھو نیما صبح خبر پر یہ مطلب اس پہ منان چھ کیا صبح آوا ٹھیک یا شام آوا ٹھیک ہم چار بس مزید تعلق ویقول اصبحنا مغرقین فی النعم مغیر بن شعبہ رب اللہ فرما اس حض کور صبح کہ اس نعمت من غرق مقصرین من الشکر اس حض بے شکر نش قاصر اس حض شکر یا کام کرے یتحبب الینا ربنا وهو عنا غنی رب چھ ٹوٹ لاگان اس یل کے زم سوچ اس نشان میں نہیں آس و نتمقت الیہ و نحن الیہ محتاجون پتروج اس تم سندس بارس مز شٹھ لاگا یل کہ زن اس تم سند محتاج تو مغیر گڑ کر یاد صحابن ہند حالات اس یاد سو شخص دبان بہ کر نکاح مگر لون چ اخ لگ سوچ دبان بہ دم مہر ام پت تم حالات میں فرما مغیر رضی اللہ تعالیٰ یل دباس کیا خبرہ دب نعمت اس مز غرق شکر نش قاصر سو کیا رب سون سون لاگان یعنی سہ پن مطلب اس قریب گھان یل کہ زن سہ اس نشان بین اس تم سندس بارس مز کیا پوت ہوان شٹھ لاگان یل کہ زن اس تم سند محتاج کرم مغیر بن شعبہ رحمت اللہ سلام بن سلیم رحمت اللہ کلام کن لنعمت اللہ علیک فی دینک اشکر منک لنعمت اللہ علیک فی دنیا صبن اللہ تعالیٰ سز اس نعمت ٹھہ پہ چینس دینس من زیادہ شکر گزار بمقابلے
یس اللہ تعالیٰ سٕنٛز نعمت ژےٚ پٮ۪ٹھ چھِ چٲنِس دُنیاہَس منٛز. أسۍ چھِ عام پٲٹھۍ ییٚلہِ کٲنٛسہِ وَنو نعمت تَپَس پَتہٕ شُکُر گُزٲری, تٔمِس چھِ وَنان صرف یاد دُنیا, مےٚ کیٛاہ چھُ پونٛسہٕ, مےٚ کیٛاہ چھُ مال, مےٚ کیٛاہ چھُ یہِ دولت وغیرہ یِمَے چیٖز. اَمہِ پَتہٕ تَمہِ کُے سونٛچان ییٚلہِ کہِ زَن بٔڑ نعمت چھےٚ دیٖن کِنہٕ دُنیا دیٖن. اِسلیے گوٚژھ اِنسان گۄڈٕ اَتھ تَمہِ آیہِ اَنوٲرۍ دیُن, تھوٚد مقام سَمجھُن اَمیُک, دوٚیِم چیٖز بیٚیہِ گوٚژھ اَتھ پٮ۪ٹھ روزُن زیادٕ شُکُر گُزار اللہ تعالیٰ ہَس کُن کہِ اللہ تعالیٰ ہَن کوٚر تٔمِس یہِ دیٖن نصیٖب. تِکیٛازِ دُنیا اگر روٗوُس کینٛہہ روٗو, مگر اگر دیٖن روٗوُس یہِ اِنسان روٗو پانہٕ رۄب العالمیٖن دیٖن اَسہِ تٔتھۍ مُصیٖبت نِش بَچاوان. عمر بن عبدالعزیٖز رحمتہ اللہ فرمان ذِکرُ نعمی شُکرُہا, نعمتن ہُنٛد تذکِر تہِ چھُ تِہُنٛد شُکُر, یُتھ اوٚتامَتھ تہِ کلامہ گُزریو یُتھُے. مطلب چھُ یَتھ منٛز تُہۍ وٕچھِو سانٮ۪ن زبانٮ۪ن پٮ۪ٹھ حسٲنی بازے, بہٕ چھُس نہٕ وَنان رِیاکٲری خٲطرٕ گژھِ یہِ آسُن, کیٛازِ بازے چھِ رِیاکٲری, کیٛاہ مطلب چھُ اَسہِ تِتہِ بِہُن وَننہِ. اچھا یہِ تہِ چھُ کہِ بازے چھُ حسدُ خطرٕ تہِ أکِس اِنسانَس اگر سُہ نعمتن ہُنٛد تذکِر کَرِ, مگر تِمو توتہِ کَم از کَم تِمو الفاظو سۭتۍ یِمو, اگر مِثال کے طور پر کانٛہہ اِنسان وَنہِ نہٕ مثلاً ہے مےٚ چھو تہٕ مےٚ چھُ یہِ, مگر کَم از کَم مُبہم پٲٹھۍ تہِ وَنہِ اللہ تعالیٰ کوٗتاہ چھُ اَسہِ پٮ۪ٹھ مہربان, پَتہٕ چھِ کیٚنٛہہ وَنان أسۍ ہٮ۪کو نہٕ رۄبَس ہوٗرِتھٕے, یہِ چھا صحیح لفظ, أسۍ ہٮ۪کو نہٕ رۄبَس ہوٗرِتھٕے. گۄڈٕ چھُ یہِ وٕچھُن کہِ ہورُن لفظ چھُ بازے منفی معنیَس منٛز استعمال گژھان. دوٚیِم چیٖز پَتہٕ یہِ حظ یہِ زَن تہِ چھُ بیٚیہِ کانٛہہ یُس رۄبَس ہوٗرِتھ ہیٚکہِ اَنہِ, أسۍ ہٮ۪کو نہٕ, یہِ چھُ اِسلیے چھُنہٕ یہِ لفظٕے صحیح وَنُن, أسۍ ہٮ۪کو نہٕ رۄبَس ہوٗرِتھٕے. اِسلیے ہاں اَکھ چیٖز کہِ اگر مُبہم الفاظَن منٛز اِنسان روزِ ذِکِر کَران کہِ رۄب وٕچھو کۭتیاہ مطلب صحت سۭتۍ چھُ نوازان اِنسانَس, دیٖنہٕ سۭتۍ دیٖن کہِ توفیٖق سۭتۍ چھِ نوازان, مُختلِف تِمو چیٖزَن ہُنٛد تذکِر کَرِ, یہِ چھُ صبر, یہِ چھِ شُکُر گُزٲری ہٕنٛز اَکھ علامت. عبدالملیٖک بِن عبجہ رحمتہ اللہ علیہ کَران بیان, مامِن النَّاسِ اِلّٰہ مُبتَلَن بِ عافِیہ لِیَنظُر کَیفَ شُکُرُ اَو مُبتَلَن بِ بَلِیہ لِیَنظُر کَیفَ صبرُ. فرمان لوٗکَن منٛز چھِ مُبتلا, مُبتلا گوٚو یُس آزماونہٕ یِوان, اَکھ چھُ یِوان عافِیت سۭتۍ آزماونہٕ, یہِ تہِ چھُ مُبتلا, عافِیت سۭتۍ, خۄشحٲلی سۭتۍ, سلامتی سۭتۍ یہِ چھُ آزماونہٕ یِوان تاکہِ أسۍ وٕچھو یہِ کیُتھ شُکُر گژھِ. اَمہِ پَتہٕ روٗد یُس مُصیٖبت سۭتۍ آزماونہٕ یِوان چھُ, سُہ چھُ آزماونہٕ یِوان ییٚمی غرضہٕ خٲطرٕ وٕچھو یہِ کِتھ پٲٹھۍ کَرِ صبر. عام پٲٹھۍ چھِ أسۍ وٕچھان اگر کانٛہہ تکلیٖفَس منٛز آسہِ دَپو یہِ چھِ آزمٲیِش, ژےٚ پَزِ یہِ کیٛاہ کَرُن صبر, مگر اگر کٲنٛسہِ اِنسانَس میوٗل تٔمِس چھِنہٕ وَنان یہِ چھے آزمٲیِش, اَتھ پٮ۪ٹھ کٔرۍ زِ شُکُر. یہِ چھا گۄڈٕ أسۍ پانَس مُتعلِق تہِ سونٛچان, یہِ چھِنہٕ أسۍ سونٛچٲنی, اِسلیے أسۍ گژھو سَمجھِنۍ, بٔلکہِ زَبردست سَمجِتھ چھےٚ یہِ کَتھ کہِ ییٚلہِ اَکھ اِنسان سَمجہِ میٛانہِ خٲطرٕ چھُ مُصیٖبتَس منٛز صبرُک اِمتِحانٕکۍ پٲٹھۍ خوشحٲلی منٛز شُکرُک اِمتِحان. اَمہِ پَتہٕ چھُ پَتہٕ تَمہِ برونٛٹھ تھوٚد فَہَم یہِ ییٚلہِ اَکھ اِنسان سَمجہِ کہِ مُصیٖبتَس منٛز صبرٕکہِ اِمتِحان کھۄتہٕ چھُ میٛانہِ خٲطرٕ بوٚڑ تھوٚد تہٕ شدیٖد اِمتِحان کہِ آسٲنی منٛز گوٚژھُس بہٕ تٔمۍ سُنٛد شُکُر گُزار بَنُن. فرما ابو حازم سلم بن دینار رحمتہ اللہ, کل نعمت لا تقرب من اللہ فهی بلیہ, یہِ چھُ شُکُر گُزٲری ہُنٛدُے. یۄس تہِ کانٛہہ نعمت اللہ تعالیٰ سٕنٛز آسہِ, سۄ نعمت سون حال کیٛاہ چھُ, یہِ چھِ اَسہِ کَران رۄبَس نزدیٖک کِنہٕ دوٗر؟ عام پٲٹھۍ چھِ أسۍ وٕچھان دوٗر. تَوَے وٕچھِو تُہۍ کانٛہہ اِنسان ییٚلہِ تٔمِس کَمزوٗری پَہَم, سُہ چھُ آسان رۄب سٕنٛز واریاہ عبادت کَران, ییٚلہِ تٔمِس میلان چھُ سُہ کیٛاہ چھُ دوٗران. فرماوان کل نعمت لا تقرب من اللہ تعالیٰ فهی بلیہ, سلمہ بن دینار رحمتہ اللہ فرماوان یۄس تہِ کانٛہہ نعمت رۄبَس قریٖب کَرِ نہٕ سُہ چھُ مُصیٖبت, یۄس تہِ کانٛہہ نعمت رۄبَس قریٖب أمِس اِنسانَس کَرِ نہٕ سُہ چھُ مُصیٖبت. بہٕ چھُس عرض کَران رۄبَس نعمتُک, رۄبَس قریٖب کَرنُک گۄڈنیُک ہوو چھُ کہِ اِنسان گوٚژھ اَتھ نعمتَس کُہُنٛد فضل سَمجھُن رۄب سُنٛد, پَتہٕ بَنُن تٔمۍ سُنٛد شُکُر گُزار تہٕ اَمہِ پَتہٕ تہِ اَتھ نعمتَس تٔمۍ سٕنٛزٕے فرمان بردٲنیَن منٛز استعمال کَرُن. بکر بن عبداللہ المزنی رحمتہ اللہ فرماوُن ما قال عبد قط الحمد للہ الا وجبت علیہ نعمۃ بقوله الحمد للہ. فرمان ییٚلہِ تہِ کانٛہہ اِنسان وَنہِ الحمدُاللہ, تٔمِس پٮ۪ٹھ ٲس یہِ رۄب سٕنٛز نعمت کہِ تٔمۍ ووٚن الحمدُاللہ. فما جزاء تلک النعمہ, فرمان وۄنۍ اَتھ نعمتَس کُس بدلہٕ دی؟ یعنی ییٚمہِ ساتہٕ أسۍ رۄب سُنٛد حمد چھِ کَران, اَسہِ کوٚر ترٛیشہِ پٮ۪ٹھ رۄب سُنٛد حمد, چلو فِلحال مانو کہِ حمد پَرنہٕ سۭتۍ مۄکلو اَسہِ اَمیُک حق, سۄ چھَنہٕ گۄڈَے دٔلیٖلٕے, وۄنۍ مانو فِلحال اَمیُک,
وس ربن یہ حمد توفیق دیوت سوچ بیاکھ نعمت تت کیا کرو پتہ ییل تخ پیٹھ واری حمد وہ گئی امس زی نعمت اک تھی گئی اس وی ترے سلسلہ چھ بڑھ گو یوتا یہ اک انسان زیادہ زیادہ رب سو حمد کری تیوت چھ امس نعمتن ہند امبار بڑھان کہ ربن دیوت امس سوری توفیق امس پیٹھ مزید حمد شکر لازم یہ فرمان بکر بن عبداللہ المزنی فرما جزاؤها ان يقول الحمد لله فجاءت نعمة اخرى فرما اميت مزور سليم الحمد لله هون اذا بها الحمد لله فرما بيز بها نعمة وني كا كير فرما الله سبحانه فلا تنفد نعم الله فرما رب سبحانه نعمة شن حدث عند سواتا ايش السلسله جاري قص فرما سؤال بن احمد بن حنبل امام احمد بن حنبل رحمه الله من فرزن فرما ميون باب سو اذا اخرج الدل وملا يلسو ییلہ تم آب اس کھالا کم امام احمد بن حنبل یہ چھ مولوین باسان ہتھ کے یاد اکثر رعب کر رہا یہ چھ امام احمد بن حنبل رحمہ فرما ییلہ تم بالٹین سے آب اس کھالا قال الحمد للہ اتی الاب بالٹین وس فول خسان دبان سے الحمد للہ قلت یا ابتی ای شیء الفائدہ فرما صالح تو ہن فرزن وہ زمان کیا اس کو سب فائدہ آب کی تو چھ پران کیا الحمد للہ یعنی اس کیا زیون کی تو چھ پران الحمد للہ يما جواب دیو یا ابنی اما سمعت الله عز وجل يقول قل ارايتم ان اصبح ماؤكم غورا فمن ياتيكم بماء معين ایمان فرزند چشنا بوزم اللہ تعالی سن دی فرماون کہ قل تو فرمایو یا رسول اللہ صلی اللہ علیہ وسلم سورۃ الملک چه سی آیت چه ارايتم تو ہن کیا خیال چھو ان اصبح ماؤكم غورا اگر تو ہن دی اپ زمین اسمان شربی فمن ياتيكم بماء معين یہ بہنے والا پانی یہ پکن وول آب کس انو یعنی تصور اللہ تعالیٰ سور تب اس سو ہاں کیسن سو کلام مزدت آمد سو جواب اللہ عالم کہ اللہ یأتینا به وهو رب العالمین یعنی اللہ تعالیٰ یو زن جہان ہند رب گو تم سمجھان یہ آب یتھے اس کھول زمین مز یہ کیا رب سنز نعمت اکس اکس بالٹینس پہ تم رب سن حمد کوت چھ خرچان اس زہ یہ کہ یہ نعمت اس استعمال کران أس صرف دبان بي اي جي اس خلاف جلوس ها بي اي جي چون صاحب يا چون كواليتي يا چون شكر گزاري اسيزا الله تعالى كر اسار نه اسو كده فرما ابن ابي الحبار رحمه الله عليه جلس الفضيل بن عياض بن عيين ليله الى الصباح فرما اي روز بيت فضيل بن عياض بن سفيان بن عيين رحمه الله بعد نچيم دشوي بر بار گزر تا از بوز متي هون اي روز بيت الى الصباح سبحان استام يتذكران النعم يمرود سبحان استام كلام اسمس يعني شب بيدري مگر از شب بيدري اس الگ يتذكران النعم يمس نعمتهم من ذكر نعمتهم مطلب ابو اس پرو كان بيرا اس پر پر تلاوت کر سبحان الله دعا ذکر الله درود وغيرها بیا گو فرما يمس از راتس بيت ات راتس بيت رب سن نعمتهم من ذکر کرا سفيان فرما رحمت الله عليه انعم الله علينا في كذا انعم الله علينا في كذا فعل بنا كذا فعل بنا كذا يعني ادرات استمسك في منا ربان چاسي نعمت اسم ربان چاسي يك چيز سيدنا بازم تو گو يو سي نعمت ون ذکر شو يي چا الله تعالى سن عبادت يش شكر شكل اپ يو زن اكسن سان اسم عادت سن ابي تميم البصري رحمه الله كلام شات مزن كان اذا قيل كيف انت التمن سوالو سوا كارن كهس خبره چه تمسنا بين نعمتين which is دون نعمت الدرميا ذنب مستور لا ولا يعلم به احد اك نعمت من رب سنس گناه چم مگر تمن چون بارد كون شن تمن اس خبر بي چيز بها هي عرض كار اش سير دبا نعمت اوس چك يا شنو سو نظريا اش سير ها يهاي وجه شو كي اش سير تويت ورن مگر تو چھو اصلا فرما بہ دون نعمت مز غرق یعنی یہ اک شعور امہ سات احساس امہ آئی نت مطلب گو نا کہ مے نعمت ذنب مستور ولا يعلم به احد اک گناہ من پرد چھن کورمت یہ کہیں کچھ خبر گو یہ گناہ پہ پرد یہ اک نعمت فرما وسنا من هؤلاء الناس ما بلغت ولا انا كذلك فرما بیچم لوکا نش میں متعلق رتی تعصب یعنی لوگ تعریفی مین کر یہ کیا تھا تمہ ووتمت یل کہ زن بہ تھی چھ
یعنی یہ ہسا چھ رب سن مے پٹھن فضلہ یہ پٹھن مطلب سو عبداللہ بن مسعود رضی اللہ تعالی عنہ فرماون چھ کہ لو کانت للذنوب رائحہ ما جالسنا احد، اگر گنہن ایسا بد بوئی تیل ایسن اس نے بھی انی کا یہ پٹھن چیت پس فرماون دویم نعمت چھ مے کہ لوکن چھ مے متعلق یت سنا چھ جان امپریشن تم چھ مے روتے سمجھا اتھ یہ چھ وجہ کہ تمن نشن چھ کیا کتھ مے متعلق واتمژ یل کہ زن بتس چھس تمیک مطلب گو کہ اگر تمن تہ پتہ لگہ تیل بدل تم تمن ہو مے متعلق سٹینڈ رائے بدل تمس مے متعلق گو یہ لوکن من چھس چھ مے ربن پرد کورمت یہ تم سمجھان اکھ بڑ بار نعمت دوشو اعتبار ایم اعتبار تہ کہ تمن چھن میانن گنہن ہنس پتہ ایم اعتبار کہ تم چھ مے متعلق رو تاثر تھا یل کہ زن تمن ہنس رس رائے میانس بارس مز تاف بنیادس پہ یہ نہ بچو سی یہ وی سو یت تکبر کس معنیس من نمو کہ انسان گھس پسند کر تمس یہ تعریف کر تک پہ یوہ بون ان یوہ مدو بما لم یفعل رافر منافقن ہز خصلت کہ تم یہ تعریف کر تک پہ یہ تم چی تو یہ سہ پہلو یہ بیا تاز یہ تعریف یہ کر کہ لوکن متعلق ٹھیک رائے تھا یعنی یہ غلط سہ کت متعلق تم مطلب بوزان تس کت کہ یہ مطلب ٹھیک تو باقی گو تر مجھ تم ہور پہ اوساف کی یم کور ہو یم کور یہ پتہ آسان تم نہ کرنس پہ تر پسند تھا سہ معاملہ یہ کی محمد بن لوت رحمۃ اللہ کر بیان فرما اشکر ترک المعصیہ فرما شکر نافرمانی تراو گو یل اس میں سوری یہ شکر مضمون کر بیان ات مجھ ساروی کھت اہم یہ انسان گوس نافرمانی تراؤن زبان سے کوتا تہ ون اخ انسان شکر شکر یہ تیل معتبر یل رب سن نافرمانی نش اخ انسان وات روز اب بعد آخری کلام ات بارس مز امبسا رحمۃ اللہ رحم کلام فرماوان کان محارب اندثار قریب الجوار منی محارب اندثار اس میں نزدیک فربما سمعته في بعض الليالي يقول تمبوز میں اکرس ونا تمس میں نزدیک روزا تمبوز میں اکرس ونا تمس دو اس مس ونا انا الصغير الذي ربيته فلك الحمد رب اسكن كرات علي رب بوي اس لا کوٹ کی چ بڑ رو تھس با یا چ کرت میں تربیت پرورش چ کون تھا نام انا الضعيف الذي قويته فلك الحمد بوي اس کمزور یا سے طاقت دتو تے تات پہم جوان وعن الفقير الذي اغنيته فلك الحمد بوي اوس سوي فقير يستقرت اتا چنس اداي برحمد وعن الساقب الذي اشبعته فلك الحمد بوي اوس سو بچو هوت يست شپ يست شكم سير كورتن تاس پهن چوي هم وعن العار الذي كسوته فلك الحمد بوي اوس سو اوريان يسن لباس و سيدو بوت مي لباس سكونتن هم ربنا ولك الحمد ربنا حمدا كثيرا على كل حمد ونی نم ساری حمد کر اتی دوپن ربا ون چھ سی واریا حمد کران چانن یمن حمدن پہ یم سے میں توفیق دیتو اس لیے یمو ساریو کلامو سے کیا چھ استرا فکر اسلاف گڈنتھ تم کوتا اس شکرک تہ حمدک اہتمام تھا ام بد شکرک کت پٹ وس تمن نش وسیع مفہوم یہ اس نے صرف دیو تو اس رو وانا شکر تہ حمد بلکہ اتا اس تم عمل سچن تریم چیز یہ کہ نعمتن ہندس بارس مز اس سمجھان صرف پوس بس یہ گو آس بلکہ تم کوتا تہذ وسیع نظر ات بارس مز کہ اللہ تعالیٰ سن عطا یہ کوتاہ تو پہ کوتا تم آسان ات بارس میں یس ونان سو مرحونی منت یت مزن تم بڑ شرمند واریا شکر گزاری تو حمد وسان بیان کرنا بعد تم شرمند کہ اس کہین ہاں کر تو اس لیے اس پہ ام نش یہ نصیحت رٹن کہ اس گھو ہمیشہ روش پن بنانے اللہ تعالیٰ سن حمد وسانہ رب العالمین دین اس ہمیشہ تم سی حمد وسانہ بیان کر توفیق بیس خیر سم نواز ات اندر دین برکت بیان تم نعمت سانہ خطر باعث خیر تم تھین اس پہ قائم ودائم بیان سنس خیرس اندر برکت بیان اس کیسا تم حمدن ہند توفیق دیو تر پہ دین اس حمد کر توفیق و آخر الحمد للہ رب العالمین.